يا رب صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. بسم الله الرحمن الرحيم. ألم تر كيف فعل ربك بأصحاب الفيل. سیرت پاکُک ٲٹھِم قسط، یتھ منٛز أسۍ از واقعہ اصحاب فیل تذکر کرو۔ چونکہ ٹاٹھِس نبی صلی اللہ علیہ وسلمن ہٕنٛز دُنیاہس منٛز مبعوث سپدُن اوس وۄنۍ قریب، ییٚمہِ کہِ قربت کہِ وجہ سۭتۍ مکۃ المکرمہس منٛز عجیب و غریب واقعات لٔگۍ نمودار سپدن۔ تِموٕے عجیب و غریب واقعاتو منٛز چھُ اکھ واقعہ اصحاب فیل۔ اور ملک شامس منٛز چھُ اکھ جاے یمن، ییٚمیُک گورنر، ییٚمیُک زیُٹھ ابرہہ ناوُک اکھ شخص چھُ۔ أمۍ ابرہہ ناوٕکۍ شخصن ییٚلہِ جوک در جوک لُکھ وٕچھ ہر ؤریہِ کہِ تِم چھِ کعبۃ اللہس گژھان اور کعبۃ اللہُک طواف کران، کعبۃ اللہٕچ عظمت چھِ تِہنٛدٮ۪ن دِلن منٛز، ابرہن کوٚر اکھ ارادٕ کہِ بہٕ بناو یمنس منٛز اکھ گرجا گھر۔ اور أمۍ بنوو سُہ گرجا گھر، أمۍ کوٚر سُہ بالکل خوٗبصوٗرت اندازس منٛز تعمیٖر۔ تتھ آیہِ موتی لاگنہٕ، ہیٖرے جواہرات آیہِ تتھ لاگنہٕ، جڑنہٕ تتھ مکانس۔ اور تمہِ پتہٕ کرنووُن اعلان اکھ کہِ وۄنۍ چھنہٕ لُکن کعبۃ اللہ گژھنٕچ ضروٗرت، تِہنٛدِ خٲطرٕ بنوو مےٚ عبادتُک گرٕ اکھ یمنس منٛزٕے، اس لیے سُہ چھُ کعبۃ اللہٕکۍ کھۄتہٕ تہِ واریاہ زیادٕ خوٗبصوٗرت، اس لیے پزِ لُکن وۄنۍ أتھی منٛز یُن تہٕ اتھی عبادت کرٕنۍ، امہِ کی طواف کرٕنۍ۔ یہِ خبر ییٚلہِ عربس منٛز مشہوٗر گٔے، زٕ روایات چھِ اتھ معاملس منٛز یِوان کہِ عربٕکۍ أکۍ شخصن، ییٚمِس شخصس ییٚمہِ کتھِ سۭتۍ واریاہ زیادٕ تکلیف ووت کہِ کعبۃ اللہٕچ عظمت ٲس تِہنٛدِس دِلس منٛز اور کعبۃ اللہ کِس عظمتس خلاف آو قدم تُلنہٕ کہِ أکۍ شخصن ہسا ژھُن قضایہِ حاجت أمۍ سٕنٛدِس بنٲومتِس اتھ گرجا گرس منٛز کرنہٕ۔ دوٚیِم کتھ چھِ یہِ کہِ قضایہِ حاجت آیہِ نہٕ کرنہٕ، یہِ گرجا گرٕے آو، اتھ آو نار دِنہٕ اور نار دِنہٕ کہِ وجہ سۭتۍ گوٚو یہِ گرجا گرٕے مسمار۔ دۄیو کتھو منٛز بہرحال یۄس تہِ کتھ سپدے، یہِ وٲژ پتہٕ ابرہس تام اور ابرہس کھوٚت واریاہ زیادٕ شرارت، یتھ شرارتس منٛز تٔمۍ قسم کھیوٚو کہِ یِمن لُکن ہٕنٛدٮ۪ن دِلن منٛز چھےٚ کعبۃ اللہٕچ ییٖژاہ عظمت، اس لیے بہٕ چھُس وۄنۍ قسم کھٮ۪وان، بہٕ تھاون نہٕ وۄنۍ کعبۃ اللہ صحیح سلامت کینٛہہ، بہٕ ژھٕنن وۄنۍ کعبۃ اللہٕے مسمار کٔرِتھ۔ أمۍ کوٚر اکھ لشکر تیار اور اتھ لشکرس منٛز ییٚتٮ۪تھ واریاہ سپہ سالار فوج ٲس، سوارِ آسہٕ اور کعبۃ اللہٕکۍ مسمار کرنٕکۍ انتظامات ٲسۍ، تتہِ یُس پنٕنۍ سوٲرۍ أمۍ تھٲے، ہاتھی، ییٚمِس ناو اوس محموٗد۔ أمۍ کوٚر یہِ سفر شروٗع اور سفر شروٗع کرنہٕ پتہٕ ییٚلہِ وادی محصر نِش یہِ ووت، تتہِ پٮ۪ٹھ سوٗزُن کعبۃ اللہ کٮ۪ن زِٹھن پیغام کہ میں تمہارے کعبہ کو مسمار کرنے آ رہا ہوں۔ تمہِ پتہٕ ییٚلہِ أمۍ برونٛٹھ بیٚیہِ یہِ سفرٕکۍ اقدامات بڑٲے، اتہِ وٕچھُکھ عرب مکۃ المکرمہ آس پاس چھِ مکہ کٮ۪ن زِٹھٮ۪ن زِٹھٮ۪ن لُکن ہٕنٛدۍ یِم اوٗنٹ چھِ، یِم چھِ اتہِ جنگلس منٛز ترٲوِتھ، باغاتن منٛز ترٲوِتھ کہِ یِم چھِ اتہِ گاسہٕ کھٮ۪وان۔ ییٖتیٛاہ ہنا تہِ اوٗنٹ أمِس وَتہِ میٖلۍ یِمن عربہٕ کٮ۪ن لُکن ہٕنٛدۍ، تِم أنِن سٲری ہن ڈُوِتھ، گرفتار کٔرِتھ اوٗنٹ تہِ تہٕ اوٗنٹہٕ وٲلۍ تہِ۔ وَتہِ اگرچہِ کینٛژو قبیٖلو أمِس مزاحمت تہِ کٔر اَتھ بارس منٛز، مگر أمۍ مٲنۍ نہٕ کٲنٛسہِ ہٕنٛز، سٲری أنۍ أمۍ پانس سۭتۍ گرفتار کٔرِتھ۔ ییٚلہِ یہِ مکۃ المکرمہ ووت، عبدالمطلبس لٔج اَمہِ چیٖزٕچ خبر، اوٗنٹن ہٕنٛز تہِ خبر، چوٗنٛکہِ یِم اوٗنٹ تہٕ اوٗنٹہٕ وٲلۍ أمۍ قید أنۍ کٔرِتھ، تِمن منٛز ٲسۍ 200 اوٗنٹ حضرت عبدالمطلب سٕنٛدۍ تہِ۔ ابرہہ چھُ مکۃ المکرمہس واتان۔ عبدالمطلب چھِ اکہِ روایتہِ تحت کعبۃ اللہُک غلاف رٔٹِتھ خۄدایس کُن آہوزٲری کران کہِ ظٲلمس ہٮ۪کو نہٕ أسۍ پوٗشِتھ، یہِ بچاوُن چھُ وۄنۍ چٲنۍ کٲم، یتھ کعبۃ اللہس کر ژٕ پانہٕ حفاظت۔ ابرہس نِش نیوٗکھ تشریف اور ابرہن ییٚمہِ وِزِ عبدالمطلب وُچھ، اکھ رعب گوٚو أمِس پٮ۪ٹھ طٲری، یہِ ووٚتھ پننہِ تختہٕ پٮ۪ٹھ بۄن اور عبدالمطلب تہِ بیٖٹھۍ تٔتھی بۄن کنہِ، کٔر أمۍ بِہِتھ ملاقات حضرت عبدالمطلبن سۭتۍ۔ حضرت عبدالمطلبو فرموو کہِ میانہِ ملاقاتُک غرض یُس چھُ، مےٚ بوٗز چانیو نفرو چھِ میٲنۍ 200 اوٗنٹ وتہِ رٔٹمٕتۍ، میٲنۍ 200 اوٗنٹ کر واپس۔ ابرہن ییٚلہِ یہِ کتھ بوٗز، حیرٲنی ہٕنٛدِس عالمس منٛز ووٚننس، اے عبدالمطلب، ژےٚ چھے نا خبر بہٕ چھُس تُہُنٛد کعبۃ اللہ ڈہاونہِ آمُت، مسمار کرنہِ آمُت، مگر ژےٚ چھے پننٮ۪ن اوٗنٹن ہٕنٛز فکر، کعبۃ اللہٕچ چھے نہٕ فکر۔ عبدالمطلبو دیُت بڑٕ بہتریٖن اکھ جواب، فرموو یہِ ہٮ۪کھ کہِ بہٕ چھُس یِمن 200 اوٗنٹن ہُنٛد مٲلِک، اس لیے چھُس بہٕ یِم 200 اوٗنٹ نِنہِ آمُت، ژٕ کر یِم مےٚ حوالہٕ، میٲنِس ملکیتس منٛز چھِ یِم، کعبۃ اللہ چھُ پروردگار سٕنٛدِس ملکیتس منٛز، اس لیے سُہ مٲلِک کرِ کعبۃ اللہس پانے حفاظت۔ تَمہِ پتہٕ کوٚر حضرت عبدالمطلبو لُکن منٛز اعلان کہِ غم مہ بٔرِو کینٛہہ، مکۃ المکرمہ کٔرِو خٲلی۔ یِم گٔے پہاڑس پٮ۪ٹھ سٲری لوٗکھ جمع کٔرِتھ، زار و قطار ووتُکھ پروردگار سٕنٛدِس دربارس منٛز کہِ أسۍ ہٮ۪کو نہٕ اَمِچ حفاظت کٔرِتھ، پروردگارا ژٕ کر اَمِچ حفاظت پانہٕ۔ یپٲرۍ لوگ ابرہن کعبۃ اللہ مسمار کرنہٕ خٲطرٕ ہاتھی تیار اور ہپٲرۍ کٔر اللہ تبارک و تعالیٰ ہن تدبیر۔ اللہ تعالیٰ ہن سوٗزۍ پرندٕ، یِمن ہٕنٛدٮ۪ن ٲسن منٛز یا یِمن ہٕنٛدٮ۪ن پنجن منٛز سٮ۪کہٕ پھٔلۍ ٲسۍ۔ یِم سٮ۪کہٕ پھٔلۍ نہٕ بالکل نظرِ تہِ ٲسۍ یِوان اور ہر سوارس پٮ۪ٹھ کَنہِ آو بیوٗٹھ اکھ پرندٕ، یتھ قرآن مبارکن تعبیر چھُ کوٚرمُت، "وَأَرْسَلَ عَلَيْهِمْ طَيْرًا أَبَابِيلَ تَرْمِيهِمْ بِحِجَارَةٍ"، کہِ اسہِ سوٗز تِمن پٮ۪ٹھ پرندٕ، یِمو پرندو تِمن پٮ۪ٹھ سایہِ کوٚر اور ہر پنجس یا چونچس منٛز چھُ یُس یہِ سٮ۪کہٕ پھوٚل چھُ، ہر أکِس سوارِ پٮ۪ٹھ گٔے یِم کھڑا أمۍ سٕنٛدِس سپاہس پٮ۪ٹھ اور یِمو ترٲوۍ یِم کنکر سپاہس، یِم کلہٕ پٮ۪ٹھ سیٚدے اور بۄن یُس یِمن سوارٮ۪ن پٮ۪ٹھ یِم ٲسۍ، تِمن سوارٮ۪ن سوراخ کٔرِتھ بٔنۍ کِنۍ درٛاے بیٚیہِ، اور ییٚمِس ییٚمِس تہِ فوجیَس پٮ۪ٹھ یہِ پیوٚو، سُہ لوٚگ پتھر پٮ۪وان، سوٲرۍ تہِ تٔمۍ سٕنٛز مٔرِتھ گژھان، مسمار گژھان، ریزہ ریزہ گژھان، اور أمۍ سٕنٛز یہِ جوٲنی تہِ، أمۍ سُنٛد یہِ زُو تہِ ریزہ ریزہ گژھان۔ یِتھ کٔنۍ کٔر پروردگارن ابرہہ سٕنٛز یہِ سٲرٕے فوج ختم، اور ٲخرس بچوو ابرہہ، ییٚمِس پروردگارن اکھ بٮ۪مٲرۍ سٕنٛۍ، چیچک بٮ۪مٲرۍ، یتھ کٲشِر منٛز واوٕ پیٚتۍ تہِ چھِ ونان، اور جسمس منٛز ییٚلہِ أمِس یِم واوٕ پیٚتۍ لٔگۍ، ہر واوٕ پیٚتِس لوٚگ اکھ کیوٚم، اور ییٚمہِ کیٚمہِ کہِ وجہ سۭتۍ أمۍ سُنٛد جسم بالکل اکھ اکھ تان لوٚگ جسمہٕ منٛز پانے ؤسِتھ پٮ۪وان، اور أمۍ کوٚر یہِ سفرٕ نِش گوٚو یہِ واپس یمنس کُن، کوٚرُن نیرنُک ارادٕ۔ یمنس تام واتان واتان گٔے أمۍ سٕنٛز یہِ حالت کہِ یِتھ کٔنۍ کٔکرِ تل پوٗت چھُ آسان، مسے چھُ ٹھوٗل پھٕٹِتھ یہِ پوٗت آسان نٮ۪بر درٛامُت، سُہ چھُ آسان لڑکھڑاوان، گڑا دٔچھِنۍ پٮ۪وان، گڑا کھوٕرۍ پٮ۪وان۔ یِتھے کٔنۍ گٔے أمۍ سٕنٛز حالت یمنس تام واتان واتان۔ اور یمن ییٚلہِ یہِ ووت، أمِس پھوٚٹ وٲنِج، اور وٲنِج پھٹنہٕ پتہٕ آو یہِ دِل نٮ۪بر نیٖرِتھ، ییٚمہِ سٕنٛز أمِس موت گٔے۔ اور اللہ تعالیٰ ہن بنٲو یہِ موت أمۍ سٕنٛز ییٖژاہ عبرت ناک۔ اور یہِ واقعہ فیل، یُس یہِ گوٚو عربٕکٮ۪ن لُکن منٛز، یہِ گوٚو واریاہ زیادٕ مشہوٗر۔ یِتھ کٔنۍ آز کل کانٛہہ کتھ چھےٚ مشہوٗر گژھان، دپان وائرل گٔے، تِتھے کٔنۍ گوٚو یہِ واقعہ فیل واریاہ زیادٕ وائرل۔ اور عربٕکیو لُکو تھوو اتھ ؤریسٕے ناو عامۃ الفیل۔ أزکِس ویڈیوس منٛز یُتُے ہن۔ اللہ تعالیٰ دِیِن سمجھنٕچ توفیق، رسول پاک صلی اللہ علیہ وسلم ہٕنٛدِس مبارک طریٖقس پٮ۪ٹھ پکنٕچ توفیق۔ وما علینا الا البلاغ۔